السلام علیکم، مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز بَناوو أسۍ مسالہٕ دار لِپٹن چاے، تہٕ اَمہِ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن کینٛہہ آب نیُمُت کَمٕے پَہمَتھ۔ اَتھ منٛز ترٛٲو اَسہِ دالچیٖن، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز اَمہِ پَتہٕ اَکھ لۄکُٹ سَبٕز ٲلہٕ، تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ ترٛوو اَسہِ اَتھ منٛز یہِ سَبٕز ٲلہٕ، تہٕ بیٚیہِ چھِ اَسہِ اَمہِ پَتہٕ تھوڑا گرٛٮ۪کھ دِنۍ، تہٕ ییٖتِس کالَس یِمَن مصالَن شیٖرٕ نیرِ، تیٖتِس ٹایمَس چھِ اَسہِ گرٛٮ۪کھ دِنۍ۔ تہٕ اَمہِ پَتہٕ ترٛوو اَسہِ اَتھ کھنٛڈٕ چَمچہٕ اَکھ تہٕ دِتُس کھَلَن اَصٕل پٲٹھۍ۔ کھنٛڈ ترٛاونہٕ پَتہٕ چھِ اَسہِ اَتھ منٛز ایڈ کَرٕنۍ لِپٹن چاے۔ تُہۍ ہیٚکِو پنٛنہِ مِزاج حِساب لِپٹن چاے ترٛٲیِتھ۔ اَمہِ پَتہٕ ترٛٲو اَسہِ لِپٹن چاے اَتھ منٛز تہٕ دِتُس اَصٕل پٲٹھۍ کھَلَن۔ اَمہِ پَتہٕ دِمو أسۍ اَصٕل پٲٹھۍ اَتھ گرٛٮ۪کھ، تہٕ گرٛٮ۪کھ یِنہٕ پَتہٕ کَرو أسۍ اَتھ منٛز باقٕے چیٖز ایڈ، یِم اَسہِ ایڈ چھِ کَرٕنۍ۔ اَسہِ چھِ تھوڑا سا کَمٕے آب نیُمُت، تاکہِ یُس سون یہِ مصالہٕ چھِ، یِم ہیٚکَن اَصٕل پٲٹھۍ نیٖرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَمہِ پَتہٕ ترٛوو اَسہِ اَتھ منٛز دۄد۔ تُہۍ وٕچھِو، لگ بگ ترٛوو اَسہِ اَتھ منٛز اوٚڑ کَپ کھۄتہٕ زیادَے پَہمَتھ دۄد، تہٕ اَمہِ پَتہٕ دِمو أسۍ اَتھ اَصٕل پٲٹھۍ گرٛٮ۪کھ یِنہٕ۔ گرٛٮ۪کھ یِنہٕ پَتہٕ چھُو تۄہہِ یہِ، یُس زَن سٲنۍ چاے چھِ، تُہۍ وٕچھِو، اَتھ آیہِ گرٛٮ۪کھ تہٕ دیُت اَسہِ کھَلَن تہِ اَتھ تھوڑا بہت، تہٕ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ یُس چاے چھِ، یہِ چھِ وٕنکٮ۪ن گرٛٮ۪کان۔ تہٕ یہِ گٔے سٲنۍ یۄس یہِ چاے چھِ، یہِ گٔے بالکل تیار۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ پھِرو أسۍ یہِ پیالَس منٛز۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسِوٕ میون یہِ ویٖڈیو پَسنٛد آمُت۔ اگر پَسنٛد آو تہٕ پنٛنٮ۪ن دوستَن سۭتۍ کٔرِو شِیَر، بیٚیہِ کٔرِو میون پیج لایِک، سَبَسکرٛایب۔ اگر تُہۍ یہِ سٲنۍ چَنَل چھِو وٕچھان یوٗٹیوٗبَس پٮ۪ٹھ، تیٚلہِ کٔرِو سٲنۍ چَنَل سَبَسکرٛایب۔ تہٕ یہِ بَنے ییٚتٮ۪ن سٲنۍ، یُس تُہۍ ہیٚکِو وٕچھِتھ، فاینَل لِپٹن چاے۔ یۄس زَن مصالہٕ دار چاے چھِ، بَڑٕ ٹیسٹی چھِ یہِ آسان، تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚکیٛاہ بَنوو اَسہِ ییٚتٮ۪ن لِپٹن چاے۔ یہِ گوٚو سون فاینَل لُک۔